also protest. Governor Vishal and this thing. مےٚ حظ اوس یہِ بَچہِ مےٚ حظ اوسُم پَرنہِ نٮ۪بَر أمِس حظ اوس یہِ لاسٹہٕ ؤری مےٚ حظ کٔر تٔمِس کٲم یہِ حظ نیوٗکھ ڈاے بَجہِ بہٕ رٔٹِتھ رٲژ سٕنٛز ڈاے بَجہِ یہِ حظ نیوٗکھ مےٚ سٮ۪نٹَر جیل تور بہٕ ٲسٕس کَران گورنَر أپیٖل گورمٮ۪نٛٹ گورنَرَس چھُس بہٕ أپیٖل کَران بہٕ ژٕ گٔنٛڈِتھ مےٚ سوٗزِوُن یہِ بَچہِ واپَس اگر کینٛہہ غلطی گٔے مےٚ اَندَر یا تٔمِس بَچَس اَندَر بہٕ چھُس تَتھ منٛگان مٔنٛزۍ بیٚیہِ چھُنہٕ مےٚ مانُن کینٛہہ بَس مٲفی حظ کینٛژھا مہربٲنی کٔرِتھ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ اگر بہٕ یہِ بَچَن مۄکلٲے مےٚ حظ چھِ زٕ کورِ مٲنٛزۍ اَتھٕ دٲرِتھ مےٚ نہ حظ چھُ مےٚ حظ ٲس زٔمیٖن جایداد مےٚ ٲس پونٛسہٕ مےٚ ٲس پَگاہ یہِ لٔڑکہٕ مےٚ حظ دوٚپ اَدٕ کیٛاہ اگر أسۍ منٛز روزِ گاش مےٚ بَنہِ سٲلِم کینٛہہ مگر مےٚ حظ نیوٗ کینٛہہ نیٚچوٗ بنٛد بہٕ حظ چھَس خۄش یہِ حظ ٲس میچ بَس تٔمِس چھُنہٕ کانٛہہ خطٕے سُہ حظ نیوٗ ڈاے بَجہِ رٲژ سُہ حظ تٔمِس چھِ ترٛےٚ تٔتھۍ میچَس پٮ۪ٹھ تٔمۍ نہ حظ چھُنہٕ کانٛہہ غلطی تٔمِس اَنڈَر حظ چھُنہٕ کانٛہہ غلطی کَران گورمٮ۪نٛٹ گورنَس أپیٖل کہِ مےٚ سوٗزِو یہِ بَچہِ پَنُن واپَس بہٕ حظ چھُس شاہگُنٛڈ پٮ۪ٹھ مےٚ حظ چھُ ناو محمد شابان گنایی اَسہِ حظ چھِ أمِس بَچہِ سُنٛد یُس حظ یَو یَتھ میچَس پٮ۪ٹھ روٚٹُکھ یہِ حظ روٚٹُکھ آگرا سُہ حظ یہِ حظ بی ٹیک کَران یُس حظ لاسٹ اِیَر اوس أتھۍ پٮ۪ٹھ حظ روٚٹُکھ یہِ بہٕ چھُس منٛگان وۄنۍ اِنصاف معٲفی اگر أمِس غلطی گٔے تَتھ دِتو معٲفی